Bismillah. Zamu da chhe prath kun garas mas banan to az hawo to es ki kith kain banao es mazdar to be mot mot zamu da gari. Message Muhammad Habil Khan te karna hone zamu da time chhe kisan zamu da khosh. Ye chhe sehat khatra vari asal asan to pakiu karo es shuru. Sari khata gwanet nume ye 1 liter dood yath chhe pethe khar te me thoda sa tramas. تو بہ کیا کر بہ تراوی یت ٹوٗرس من گنیت یہ دود لیٹر ٹوٗرس من ترا پتہ ترا بہ یت یہ ہوک دود زہ چمچہ ام سی یہ دود پتہ موٹان تو ون دم بہ یت اصل پٹ چھوپ چھوپ چھ یت صحیح پٹ دین تاکہ یہ ہوک دود یہ زن چھ یہ رالی ہو دودس ست تو از دم تیوت کال چھوپ یوت کال نی یت دودس پوس کھسہ ام پتہ کیا کر بہ گیسس پٹ تھو مے تاو تایہ مز ترا بہ یہ دود ون تو تایہ مز دود ترویت ہلاو ہن اس یمہ چمچہ ست وچ حس تو دودس آئی گریکھ تہ تو اچھ ون یہ دود اتھے کن کارن تیوت کال کارو اس یوت کال نی یہ دون لیٹر ژمہ تو زہ ہتھ پنژہ ایم ایل یہ زن سہ گرپن اتھ یہ گھر تھوڑا مٹن ہیو یہ دود وچ حس دود مٹو اتھ کھس پٮ۪ٹھٕ ملٲے تہِ تہٕ امہِ پتہٕ کیاہ کرو أسۍ گیس کرو أسۍ بنٛد دۄد تھاوو أسۍ سایڈس کُن تہٕ یتھ دِمو أسۍ ییٚمہِ چمچہٕ سۭتۍ کھلن وٕچھ حظ تہٕ امہِ پتہٕ تراوو بیٚیہِ ٹوٗرس منٛز أسۍ کرہون ٹھنڈٕ تہٕ بیٚیہِ دِمہوس چھوپ تہٕ أسۍ دِمو اتھ چھوپ اتھ گژھِ یہِ ملٲے کھسٕنۍ ہیوٚر کُن تہٕ پوٚز گژھِ کھسُن ہیوٚر کُن وٕچھ حظ وۄنۍ کرو أسۍ اتھس پٮ۪ٹھ ییٚمیُک ٹیمپریچر چیک تہٕ بہٕ تراو یہِ ژمہِ پٮ۪ٹھ وٕچھ حظ اگر یہِ گرم اوس تیٚلہِ لگہِ مےٚ توٚت تہٕ پیارو أسۍ تہٕ یہِ چھُ برابر وۄنۍ چھِ مےٚ یہِ کترِ وٲر أتھۍ منٛز تراوو أسۍ وۄنۍ یہِ دۄد تہٕ أتھۍ منٛز زیوراوو أسۍ یہِ سون یہِ زام دۄد وٕچھ حظ وۄنۍ نی مےٚ یہِ کَوٕلۍ تہٕ یتھ کَولہِ منٛز تراو بہٕ یہِ زام دۄد چمچہٕ اکھ چمچہٕ سۭتۍ ہلاوون أسۍ یہِ زام دۄد یہِ گژھِ تھوڑا سا یہِ پیسٹ بنُن یتھ تمہِ پتہٕ کیاہ کرو أسۍ امہِ پتہٕ تراوو أسۍ یتھ دۄدس منٛز وٕچھ حظ دِمو أسۍ ہلکہٕ یتھ کھلن ہلکہٕ بس کیازِ یہِ چھِ بیکٹیٖریا آسان یہِ چھِ جلدی جلدی پانے پنٕنۍ کٲم کران تہٕ أسۍ تھاوو پٮ۪ٹھٕ وۄنۍ یتھ ڈکھنہٕ تہٕ تِکیازِ آز چھُ گرم آز چھُ دۄد پانے زیوان تہٕ مگر اگر تُہۍ سردی منٛز آسوٕ دۄد زیوراوُن تہٕ یہِ چھُ پیٚوان گرمس منٛز ضروٗری تھاوُن یا اتھ چھُ پیٚوان کپُر تھاوُن تہٕ آز چھُ گرمی تہٕ مےٚ چھُ یہِ پٮ۪ٹھٕ یہِ ریپِنٛگ شیٖٹ یہِ تھاو بہٕ اتھ پٮ۪ٹھٕ تہٕ بیٚیہِ چھِ مےٚ یِم رَبر بینڈٕس رَبر بینٛڈ تھاو بہٕ یَتھ پٮ۪ٹھٕ یِتھ کٔنۍ وٕچھ حظ گوٚو بنٛد تہٕ یہِ چھُ کاٹنُک یہِ شیٖٹ یِہوٚے تھاو بہٕ تھوڑا آز ؤلِتھ کیٛازِ آز چھُنہٕ زیادٕ گرمی ضوٚرَتھ کیٚنٛہہ تہٕ أسۍ چھِ یہِ عموٗمَن شامَس تھاوان تہٕ صُبحَس کَران أسۍ استعمال تہٕ أسۍ پیارو زٕ ژور گَنٹہٕ یوٗت کال یہِ زامہٕ دۄد یُس زَن چھُ اَسہِ تَیار گژھِ تہٕ پَتہٕ ہاوو تۄہہِ یہِ زامہٕ دۄد کیُتھ آسہِ بَنیومُت ژور گَنٹہٕ گٔژھِتھ کھولہون أسۍ وۄنۍ یہِ تہٕ کَرہون أسۍ یہِ چیک وٕچھ حظ أسۍ تُلو یہِ رَبر بینٛڈ تہِ یَتھ پٮ۪ٹھٕ تُلہوس یہِ کَوَر تہِ ماشاء اللہ وٕچھ حظ دۄد چھُ سٮ۪ٹ گوٚمُت تُہۍ وٕچھِو یہِ کوٗتاہ موٚٹ چھُ تہٕ یہِ چھُنہٕ اورٕ یورٕ ہِلان تہِ کِہیٖنۍ وٕچھ حظ زَبردست دۄد وٕچھِو أنٛدٕرۍ کِنۍ تہِ ہاوو بہٕ تۄہہِ یہِ تہٕ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ وۄنۍ تھاو بہٕ یہِ دۄد فِرٛجَس منٛز أکِس گَنٹَس تہٕ یوٗت کالہِ تھوڑا سٮ۪ٹ گژھِ تہٕ اَمہِ پَتہٕ کَرہون أسۍ یہِ بیٚیہِ چیک تہٕ مےٚ چھِ یَپٲرۍ نِمٕژ کَوٕلۍ تہِ تہٕ چَمچہٕ سۭتۍ کَڑان بہٕ یہِ سایڈَس سایڈَسٕے آسو أسۍ کَڑان وٕچھ حظ تہٕ ترٛاو بہٕ یَتھ کَولہِ منٛز یہِ اَکھ اَکھ چَمچہٕ وٕچھ حظ کیُتھ موٚٹ دۄد چھُ تہٕ یہِ چھُ موٚدُر تہِ آسان تہٕ یَپٲرۍ چھُ مےٚ یہِ کۄنٛگ تہِ اَمہِ منٛز ترٛاو بہٕ اَتھ پٔترِ زٕ ژور اَمہِ سۭتۍ چھُ اَتھ واریاہ ٹیسٹ تہِ یِوان تہٕ بیٚیہِ چھُ اَتھ کَلَر تہِ کھَسان تہٕ تُہۍ تہِ بَنٲیِو بیٚیہِ ٲسۍزیو سٲنۍ چَنَل تہِ سَبَسکرٛایب کَران بیٚیہِ ٲسۍزیو فالو بَٹَن تہِ دَباوان بیٚیہِ ٲسۍزیو وَنان اَسہِ کِتھ چھو باسان تُہۍ یِم سانہِ ریسِپیٖز بِہِو رۄبَس حوالہٕ